بسم الله الرحمن الرحيم. إلهي عظم البلاء وبرح الجفاء وانكشف الغطاء وانقطعت الرجاء وضاقت الأرض ومنعت السماء وأنت المستعان وإليك المشتكى وعليك المعول في شدة الرخاء. أولي الأمر الذين فرضت علينا طاعتهم وأردتنا مذلتهم ففرج عنا بحقهم فرجا عاجلا قريبا كلمح البصر أو هو أقرب. يا محمد يا علي يا علي يا محمد اكفيانا فإنكما كافيان، وانصرانا فإنكما ناصران، واحفظانا فإنكما حافظان. يا مولانا يا صاحب، يا مولانا يا صاحب الزمان، يا مولانا يا صاحب الغوث، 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 أدركنا، أدركنا، أدركنا. الساعة، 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 العجل، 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 برحمتك يا أرحم الراحمين. على محمد وآل محمد صلوات. اللهم صل على محمد. أعوذ بالله السميع العليم من الشيطان اللعين الرجيم. بسم الله الرحمن الرحيم. حسبنا الله ونعم الوكيل، نعم المولى ونعم النصير. توكلت على الحي الذي لا يموت، بيده الخير وعلى كل شيء قدير. الحمد لله رب العالمين، خالق الخلائق أجمعين، مالك يوم الدين، غياث المستغيثين والعاقبة للمتقين، والصلاة والسلام والتحية والإكرام على أشرف الأنبياء والمرسلين، حبيب قلوبنا وطبيب نفوسنا وشفيع ذنوبنا، رسول المسدد المصطفى الأحمد أبي القاسم مصطفى محمد. اللهم صل على محمد وآل وعلى آله الطيبين الطاهرين الصحابة الميامين الذين أذهب الله عنهم الرجس وطهرهم تطهيرا. اللهم صل على محمد. ولعنة دائمة سرمدية على أعدائهم وغاصبي حقوقهم ومنكري فضائلهم من الآن إلى قيام يوم الدين، ورحمة الله ومغفرته على المتمسكين بولايتهم ومحبيهم سيما الحاضرين. صل على محمد وآل محمد. أما بعد، فقد قال الله تبارك وتعالى في محكم كتابه وقوله الحق وهو أصدق الصادقين. بسم الله الرحمن الرحيم. من عمل صالحا من ذكر أو أنثى وهو مؤمن. صدق الله وصدق رسول رب العالمين. محمد وآل محمد صلوات. اللهم صل على محمد وآل محمد. خداوندِ کریمس کُن لکھ لکھ شکر۔ بیٚیہِ گوٚو ملاقات ماہ محرم الحرام کی برکت۔ عظیم رٮ۪تھ، عظیم دۄہ، عظیم شب۔ خداوندِ کریم کٔرنو محمد و آلِ محمد سۭتۍ مشہوٗر۔ نامہ نام دینی حاجات کٔرنو روا۔ یہِ زیارت کٔرنو قبول۔ امام حسین علیہ السلام روزنو رٲضی۔ فاطمہ زہرا سلام اللہ روزنو رٲضی۔ بیٚیہِ چھُس محمد و آلِ محمد یِم یتھ مجلسہِ منٛز شرکت کران، زن مرد صغیر و کبیر، پروردگارا سارنٕے نامہ نام دینی و دنیاوی حاجات تھاو روا۔ پروردگارا اسہِ کر امام زمان عجل اللہ تعالیٰ فرجس یار و انصارن سۭتۍ شٲمِل حال۔ پروردگارا بیٚیہِ چھِ محمد و آلِ محمد یِمو مےٚ ٲس التماس دعا چھُ کوٚرمُت، توقع دعا چھُکھ، بیٚیہِ چھِ ہمسایہِ نجبا اہلِ عبا شہیدانِ میدانِ کربلا۔ پروردگارا سارنٕے نامہ نام دینی و دنیاوی حاجات تھاو روا۔ سارنٕے بیمارن، سانٮ۪ن بیمارن بخش شفا۔ بیٚیہِ چھِ محمد و آلِ محمد چھِ بوٚڑ حاجت از نارِ جہنم کٔرۍ زِ آزاد۔ بہشت کٔرۍ زِ روزی۔ بددست سوتے کوثر کٔرۍ زِ روزِ محشرس سیراب۔ اسلامس کر فتح و نصرت عطا۔ مومنین مومنات مسلمانن کر فتح و نصرت عطا۔ فلسطینس کر فتح و نصرت عطا۔ ایرانس، یمنہٕ کٮ۪ن جوانن، بحرین کٮ۪ن جوانن، عراق کٮ۪ن جوانن کر فتح و نصرت عطا۔ پروردگار اسلام ظلم ظالم کر فنا، مومنن ظلم ظالم کر فنا، امریکہ کرو نیست و نابود، اسرائیل کرو نیست و نابود، سون امام کٔرِتھ سانہِ عہد ظہور، تٔمۍ سٕنٛدِ دیٖدار سۭتۍ کر سانہِ چشمہٕ پُر نوٗر۔ خدا بیٚیہِ چھِ محمد و آلِ محمد، اموات حاضرین، اموات ناظرین، تازن مرحومین، علماء دین، مجتہدین، مومنین، مومنات، مسلمین مسلمات، یُس وُنیُک تام پننِس رحمتس کُن ییٚتٮ۪س سٲری کرو سکندر اعلیٰ علیہ۔ تِہنٛزِ قبر کر پُر نوٗر، تِہنٛز روح تھاو مسرور، حدیث محمد و آلِ محمد بلند صلوات۔ اللهم صل على محمد وآل محمد۔ ایام چھِ ایامِ عزاداری۔ راتھ کوٚرُم بیان زِ وقتُک خاص خیال تھٲیِو، نظام بنٲیِو، منظم روٗزِو، جوان، نوجوان، بُزرگ، تاکہِ مستحباتن سۭتۍ سۭتۍ ہٮ۪کو أسۍ واجبات تہِ بجا أنِتھ۔ اگر مستحبات بجا اننہٕ سۭتۍ سٲنۍ واجبات پتہٕ ضایع گٔے، سُہ عمل لگہِ نہٕ کُنہِ۔ اس لیے ضروٗری چھُ، بہٕ چھُس بیٚیہِ التجا کران، عرض کران زِ وقتُک خاص خیال تھاوُن، وقتس پٮ۪ٹھ مجلس برخاست کرٕنۍ، تاکہِ پرٛٮ۪تھ اکھ نوجوان، جوان، بُزرگ، مستورات ہٮ۪کن صُبحس ؤتھِتھ آرام سان تہٕ نمازِ صبح ہٮ۪کن ادا کٔرِتھ۔ خداوندِ کریم ارشاد فرماوان آیۂ ہدایتس اندر، من عمل صالحا من ذکر او انثیٰ، یُس نیک عمل کرِ، عمل صالح کرِ، چاہے مرد آسہِ یا مستورات آسہِ۔ نمبر 1 عمل، نمبر 2 مرد تہٕ مستورات۔ شرط چھُ، وهو مؤمن، سُہ گژھِ مؤمن آسُن۔ فلنحیینہ حیاة طیبة، پس أسۍ کرو تٔمِس حیات طیبہ عطا۔ سۄ زندگی یۄس زن ہمیشہ روزن واجٮ۪ن زندگی آسہِ۔ انسان سٕنٛدِ زندگی ہُنٛد دارمدار چھُ عملہِ پٮ۪ٹھ۔ عمل۔ عمل چھےٚ دۄیہِ قٕسمہِ، ہم چھےٚ دُنیاوی عمل، ہم چھےٚ اُخروی عمل۔ دُنیہچہِ عملہِ منٛز یۄس أسۍ کار چھِ کران، چاہے گرِ کرو کٲم، چاہے آفسس منٛز کرو کٲم، چاہے دُکانس پٮ۪ٹھ کرو کٲم، یہِ کٲم، اتھ منٛز چھِ مدد کرن وٲلۍ آسان۔ اتھ منٛز چھِ مدد دِنہٕ وٲلۍ آسان۔ مگر یۄس اُخروی کٲم چھےٚ، ییٚمِس اِنسانس ٲخری ییٚمہِ دُنیا منٛز نیرُن چھُ، ییٚمہِ دُنیا منٛز نیرُن چھُ، تٔمِس گژھِ پننہِ باپتھ پنٕنۍ عمل آسٕنۍ۔ گوٚو، دُنیاہس منٛز کٲم کرٕنۍ تہِ ضروٗری، تہٕ یہِ زندگی یۄس خداوند کریٖمن عطا کٔر، یہِ زندگی ہمیشہٕ باپتھ زندٕ روزنہٕ باپتھ چھس عمل کرٕنۍ ضروٗری۔ مگر سُہ عمل یۄس زن پایدار آسہِ، سُہ عمل یۄس زن أمِس زندگی بخشہِ۔ اگر سُہ عمل کرِ یۄس عمل پایدار آسہِ نہٕ کِہیٖنۍ، سُہ عمل کرِ یۄس أمِس زندگی جاودان بنایہِ نہٕ کِہیٖنۍ، سُہ عمل ترٛایہِ سروتی۔ گوٚو، عمل چھُ عمل صالح بجان۔ وَلہٕ چھُ سُہ عمل اگر کمٕے تہِ آسہِ، اگر سُہ عمل صالح کمٕے تہِ آسہِ، مگر یہِ عمل صالح واتنایہِ أمِس اِنسانس کُنہِ درجس تام، کُنہِ حدس تام واتنایس۔ عمل صالح کرنس چھِ واریاہ طریٖقہٕ۔ اکھ عمل صالح گوٚو کٲنٛسہِ اَتھٕ روٚٹ کرُن، یہِ چھُ عمل صالح منٛز۔ بیٛاکھ عمل صالح گوٚو یتیٖم آسہِ، أمِس اَتھٕ تھاوُن کلس پٮ۪ٹھ، شفقت برس، لول برس، یہِ تہِ چھُ عمل صالح۔ چارواے اوس تشنہٕ، چارواے وٕچھان کُنہِ جایہِ دۄبس گوٚمُت، کوٗشِش کران یہِ کھالنٕچ، یہِ تہِ چھُ عمل صالح۔ کٲنٛسہِ آسہِ ترٛیش لٔجمٕژ، تشنہٕ آسہِ، تٔمِس سۄ تشنگی دوٗر کرنہٕ باپتھ ترٛیشہِ پیالہٕ تُلناوس، ترٛیشہِ گِلاس دِیَس، یہِ تہِ چھُ عمل صالح منٛز یِوان۔ وَتہِ پکان پکان وٕچھو کُنہِ جایہِ تیُتھ کانٛہہ چیٖزا یُس اِنسانَس اذیت آسہِ واتناوان، یُس اِنسانَس باپتھ مور تکلیف واتناوِ، یہِ کرو دوٗر، یہِ چھُ عمل صالح۔ گوٚو، پرٛٮ۪تھ سۄ کٲم یُس اِنسانَس اِنسٲنیت بناوان چھِ، پرٛٮ۪تھ سۄ کٲم یۄس عمل اِنسانَس اِنسٲنیتَس سۭتۍ سۭتۍ اِنسان بناوان چھُ، تَتھ چھِ وَنان عمل صالح۔ یَتھ بارَس منٛز امام صادق علیہ السلامس پٮ۪ٹھ کٔرِو بُلند صلوات۔ اللهم صل على محمد وآل محمد۔ یُس زن امام صادق علیہ السلام أکِس جایہِ روایت کران، أسۍ نِمو امیُک نچوڑ، سٲلِم نہٕ کینٛہہ، نچوڑ کرو امیُک۔ یِم زن اتھ اندر صفت چھِ یِوان لبنہٕ، نتیٖجہٕ چھِ یِوان لبنہٕ۔ یہِ عمل صالح کِتھ پٲٹھۍ چھُ اِنسان انجام دِوان؟ اگر اِنسان یتھ دُنیاہس منٛز روٗزِتھ عامل بنہِ، عمل کرن وول بنہِ، أمۍ سُنٛد اثر چھُ پٮ۪وان أمۍ سٕنٛدِس روحس پٮ۪ٹھ ییٚلہِ عمل کرنہٕ سۭتۍ۔ اگر عمل صالح کرِ، ییٚلہِ عمل صالحُک اثر پیٚیہِ أمۍ سٕنٛدِس دِلس پٮ۪ٹھ۔ اگر أمۍ عمل بد کوٚر، أمۍ سُنٛد اثر چھُ پٮ۪وان اَتھ روحس پٮ۪ٹھ۔ ییٚلہِ اِنسان عمل صالح چھُ کران، روح چھُ ترقی لبان، روح چھُ بُلندی لبان، روح چھُ تَتھ درجس واتان، ییٚمہِ درجہٕ باپتھ خداے کریمن یہِ روح چھُ انسان سان آسان تھوٚومُت۔ اگر أمۍ انسانن عمل صالح کوٚر نہٕ کِہیٖنۍ، یہِ روح چھُنہٕ ترقی لبان کِہیٖنۍ۔ یہِ روح چھُ رژھِ رژھِ مۄردٕ گژھان۔ ییٚلہِ یہِ مۄردٕ گژھِ، یہِ چھُنہٕ تَتھ مقامس واتان کِہیٖنۍ، یَتھ مقامس اَتھ روحس اوس واتُن۔ تَوَے نچوڑ کَڑان، دَپان أمِس اِنسانَس پٮ۪ٹھ چھُ اثر گژھان بیٚیہِ طریٖقہٕ۔ أمِس اِنسان سٕنٛدِس دِلَس پٮ۪ٹھ چھِ دۄیہِ طریٖقہٕ عمل اثر کران۔ قرآن ونان، "هل أنبئكم على من تتنزل الشياطين؟" کیٛاہ بہٕ ونوا تۄہہِ زِ شیطان کمن پٮ۪ٹھ چھِ نٲزِل سپدان؟ قرآنس منٛز چھُ آیات، کیٛاہ بہٕ ونوٕ تۄہہِ، بہٕ دِمو نہٕ تۄہہِ یہِ خبردٲری زِ یُس زن شیطان چھُ، یہِ کمن پٮ۪ٹھ چھُ نٲزِل سپدان؟ قرآن چی آیت، "تتنزل على كل أفاك أثيم۔" یہِ شیطان چھُ نٲزِل گژھان پرٛٮ۪تھ أکِس کذابس پٮ۪ٹھ، یُس نہٕ پٔزۍ یوت چھُ آسان کِہیٖنۍ۔ وأثيم، بیٚیہِ یُس گۄناہ گار چھُ آسان۔ اکھ گوٚو کاذب، کِذب آسہِ ورتاوان، بیٚیہِ گوٚو یُس گۄناہ پٮ۪ٹھ گۄناہ کھسہِ۔ گوٚو یہِ، ییٚلہِ أمِس پٮ۪ٹھ شیطان نٲزِل گوٚو، ییٚلہِ أمِس پٮ۪ٹھ شیطان وۄنۍ دستس لبان چھُ، یہِ ہیٚکہِ عمل صالح کٔرِتھ؟ نہ، یہِ گوٚو شیطان سُنٛد پیروکار۔ اگر یہِ خبر کۭژاہ عمل تہِ کرِ، أمِس پٮ۪ٹھ کرِ شیطان دسترس۔ تِکیازِ قرآنس اندر چھُ، یہِ شیطان چھُ ترٛیٚیہِ قٕسمُک وسوسہٕ کران، ترٛیٚیہِ قٕسمُک جال بِچھاوان أکِس اِنسانس۔ یہِ چھُ أمِس زاگہِ روزان أمِس اِنسانس ترٛیٚیہِ طریٖقہٕ۔ نمبر 1، یا چھُس وسوسہٕ کران، وسوسہٕ گوٚو یِہوٚے۔ وۄنۍ ہسا یہِ چیٖز تَمہِ سۭتۍ۔ شیطان گژھِ وُنی کٲنٛسہِ آسہِ نوٚکُس، اَتہِ لٔگی ٹایم وقت نیر۔ یہِ کیٛاہ کران؟ راتھ منٛز نیران گوٚبرٕ کُن۔ یہِ چھِ نیٚبرٕ کَنہِ بِہِتھ۔ وَلہٕ وٲتۍ بہٕ مولوی صٲب دردَس پٮ۪ٹھ۔ سُہ پَرِ دردٕکۍ فقرٕ اَکھ، زٕ گٔے تھوٚد، سُہ دِیہِ واٹھ، بیٛاکھ وۄتھِ تھوٚد، بَس وۄتھان تہٕ أمِس کیٛاہ گوٚو؟ یہِ گوٚو وسوسہٕ۔ گوٚو اَمہِ طریٖقہٕ تہِ چھُ شیطان أمِس اِنسانَس پٮ۪ٹھ مسلط گژھان۔ اگر نہٕ وۄنۍ اَمہِ سۭتۍ گوٚژھ، تیٚلہِ چھُس دوٗرِ آسان۔ إن الشيطان لا يوحي إلى أوليائه۔ شیطان چھُ پننٮ۪ن یِمن ؤلین، یِمن پنٕنۍ پیروکار چھِ بنان، یِمن دوٗر دوٗر پکان تہٕ پانس پانس کُن کھینچان۔ ییٚلہِ یِمن پانس کُن کھینچان چھُ، یِم چھِ گژھان أمۍ سٕنٛز جماعتس سۭتۍ۔ نتہٕ قرآنس منٛز فرماوان، فهو له قرين، یا چھِ یِمن نزدیٖک آسان، نزدیٖک نزدیٖک آسان، یِمن برونٛہہ کنہِ آسان۔ یہِ چھُ یِہنٛدِس دِلس پٮ۪ٹھ کنٹرول کران، یہِ دِل چھُ بنان پتہٕ شیطٲنی دِل۔ یہِ چھُنہٕ أمِس کُنہِ جایہِ پتہٕ یَلہٕ ترٛاوان کِہیٖنۍ۔ یہِ شیطان چھُنہٕ أمِس یَلہٕ ترٛاوان پتہٕ کِہیٖنۍ۔ کیٛازِ؟ أمِس منٛز چھُ شیطان نفوذ کران، پتہٕ چھُنہٕ یہِ عمل صالح بجا اَنان ہیٚکِتھ۔ یہِ کٔرۍتن ساسہٕ بجہِ کوٗشِش، الا اگر خدا پاک کریمن یژھُس۔ ییٚلہِ خدا تعالیٰ پنُن نظر رحمت کرٮ۪س، ادٕ ہیٚکہِ یہِ کانٛہہ عمل انجام دِتھ۔ یہِ گٔے اکھ جماعت۔ بیٛاکھ گٔے سۄ جماعت، یِمن پٮ۪ٹھ خداوندِ کریم پنٕنۍ فرشتہٕ چھُ نٲزِل کران۔ تتنزل عليهم الملائكة۔ خداوندِ کریم چھُ یتھ بارس منٛز خداوندِ کریم فرمٲیش کران، ان الذین قالوا، تِم لُکھ یِمو زن ووٚن، ربنا اللہ، سون خدا چھُ پروردگار۔ ثم استقاموا، پتہٕ روٗدۍ اتھ پٮ۪ٹھ ڈٔٹِتھ۔ اتھ وحدانیت کِس کلمس پٮ۪ٹھ روٗدۍ ڈٔٹِتھ۔ تتنزل علیہم الملائکہ، یِمن پٮ۪ٹھ چھِ پتہٕ خداوندِ کریم ملک نٲزِل کران۔ صلوات۔ کمن پٮ۪ٹھ؟ یِمو کلمہ لا الہ الا اللہ پوٚر تہٕ سوٚر، محمد رسول اللہ صلی اللہ علیہ وسلم عمل کٔرِتھ، پتہٕ یِمن پٮ۪ٹھ چھِ نٲزِل ملک سپدان۔ مگر کمن انسانن پٮ۪ٹھ؟ یِم زن صالح آسن، یِم زن متدین آسن، یِمن پٮ۪ٹھ چھُ خداوندِ کریم پتہٕ پنٕنۍ ملک نٲزِل کران۔ گوٚو، وۄنۍ گوٚو انسان، یا تہٕ بنہِ أمۍ سُنٛد دِل، تتھ پٮ۪ٹھ گژھن نٲزِل شیطان، یا تہٕ آسہِ سُہ دِل، أمِس پٮ۪ٹھ کرِ ملٲیِک تنزل۔ یِہوٚے انسان ییٚلہِ عمل صالح چھُ کران، أمِس چھِ تمام ملٲیِک، ییٚلہِ خداوندِ کریم سٕنٛز یہِ عمل چھِ بجا انان، عمل صالح چھِ بجا انان، أمِس پٮ۪ٹھ چھِ تمام ملٲیِک پتہٕ درود تہٕ سلام سوزان۔ شیطان چھُ وسوسہٕ کران۔ ییٚلہِ شیطان أمِس پٮ۪ٹھ وسوسہٕ چھُ کران، أمِس کیٛاہ چھُ گژھان؟ أمِس چھِ فِکرِ بد آسان، أمِس چھِ فِکر غلط کامٮ۪ن کُن گژھان، أمِس چھِ سوٗرِ بد آسان، یہِ چھُ خوابِ بد وٕچھان، ناروا خواب وٕچھان، یہِ چھُ خیانت کار آسان۔ ییٚمِس اِنسانس شیطان آسہِ سۭتۍ، تٔمِس چھُ فِکرِ بد آسان۔ فِکرِ بد گوٚو یِہوٚے، سونٛچان آسہِ دِلس منٛز، سونٛچان آسہِ أنٛدرۍ کِنۍ، فلٲنۍ چھُ ترقی کران، بہٕ چھُس نہٕ ترقی کران۔ یہِ چھُ أمِس کانٛہہ نتہٕ کانٛہہ حربہٕ بناوان، أمِس یہِ اَمہِ ترقی نِش رُکاونٕچ کوٗشِش۔ کٲنٛسہِ چھُ کارٕبار آسان، کٲنٛسہِ چھُ زِراعت آسان، بیٚیِس چھُنہٕ آسان کِہیٖنۍ۔ یہِ چھُ دَپان، أمۍ کٔر ترقی، أمۍ سٕنٛدِ اولادو کٔر ترقی، میون اولاد چھُ آسان اورٕ یورٕ پھِران، چھُنہ بیترِ دَپان، ہے، پانسٕے ہیوٚن۔ یہِ چھُ پتہٕ تِم حربہٕ کران استعمال، کیازِ أمِس چھُ شیطان آسان مسلط۔ یہِ چھُ شیطان سٕنٛدِ ذٔریعہٕ یِم حربہٕ کران تہٕ پتہٕ أکِس اِنسانس اذیت واتناوان۔ یِتھ پٲٹھۍ زن اکھ اِنسان ییٚمِس فِکرِ صحیح آسہِ، حُسنِ ظن آسہِ، فِکرِ نورانیت آسہِ، یہِ ہیٚکہِ نہٕ بد خواب وٕچھِتھ کینٛہہ، بلکہِ یہِ ہیٚکہِ بہتریٖن خواب وٕچھِتھ۔ أمۍ سٕے اِنسانس چھِ خداوندِ کریم سٕنٛدِ طرفہٕ ملک درود و سلام سوزان۔ صلوات۔ وۄنۍ گٔے دۄیہِ قٕسمٕکۍ دِل۔ اکھ گوٚو سُہ دِل یُس زن شیطانُک فرودگاہ بنیو، بیٛاکھ گوٚو سُہ دِل یُس زن ملائکن فرودگاہ بنیو۔ اگر یہِ دِل قلبِ سلیم اوس، اگر یہِ دِل ملائکن ہٕنٛز جاے بنے، یہِ چھُ بنان یہِ دِل مالِ خدا، یہِ دِل چھُ بنان مالِ ملائک، یہِ دِل چھُ بنان سُہ دِل، یہِ چھُ أمۍ سٕنٛدِس اَتھ بدنس عمل صالح کران سۭتۍ نورٲنی پٲدٕ کران۔ پتہٕ یۄس تہِ کانٛہہ عمل کرِ، یہِ آسہِ أمۍ سٕنٛدِ باپتھ زادِ راہ، یہِ آسہِ أمۍ سٕنٛدِ باپتھ اکھ بوٚڑ بارٕ عہدٕ، اکھ بوٚڑ بارٕ انعام یہِ عمل أمۍ سٕنٛدِ باپتھ، یۄس زن أمِس دُنیاہس منٛز تہِ بکار یِیہِ، یۄس زن أمِس ٲخرتس منٛز تہِ بکار۔ دُنیاہس منٛز بکار، دُنیاہس منٛز بکار، دُنیاہُک دُنیا، خداے کریم کرِ صاف۔ ٲخرتس منٛز بکار یہِ عمل صالح۔ ہو سکتا ہے یہِ عمل صالح بنہِ أمِس ذٔریعہٕ از نارِ جہنم کرٮ۪س آزاد تہٕ جنتس منٛز کرٮ۪س مقام۔ یُس وۄنۍ شیطٲنی دِل آسہِ، یِم کیٛاہ چھِ؟ یہِ شیطان، یُس یتھ دِلس پٮ۪ٹھ شیطان آسہِ حٲوِز گوٚمُت، ییٚمہِ سٕنٛدِس دِلس منٛز شیطان آسہِ حٲوی گوٚمُت، فی قلوبہم مرض، تِہنٛدٮ۪ن دِلن اندر چھےٚ بٮ۪مٲرۍ۔ گوٚو، یِہنٛدٮ۪ن دِلن منٛز بٮ۪مٲرۍ چھِ، تتنزل علیہم ملائکۃ الشیطان، تِمن پٮ۪ٹھ چھِ شیطان نٲزِل۔ شیطان سٕنٛز کٲم کیٛاہ کران؟ ییٚمہِ ساتہٕ یہِ کٲم کٔر، شیطان سٕنٛز کٲم چھےٚ، یُس یہِ دِل بٮ۪مار گوٚو، وسوسہٕ گوٚوس، أمۍ سٕنٛدِس دِلس منٛز چھےٚ بٮ۪مٲرۍ پٲدٕ۔ بٮ۪مٲرۍ کیٛاہ گژھٮ۪س؟ حسد۔ بٮ۪مٲرۍ کیٛاہ گژھٮ۪س؟ کینہٕ۔ بٮ۪مٲرۍ کیٛاہ گژھٮ۪س؟ عداوت۔ بٮ۪مٲرۍ کیٛاہ گژھٮ۪س؟ کِبر تہٕ تکبر۔ گوٚو، یِم سٲری چیٖز چھِ سمٹان شیطانس سۭتۍ۔ شیطان کوٚر تکبر انسانس، دپان ژٕ کر تکبر۔ شیطان کوٚر انکار أمِس انسانس، دپان ژٕ کر انکار۔ ییٚلہِ وۄنۍ شیطان أمِس پٮ۪ٹھ مسلط گوٚو، أمِس کیٛاہ بنہِ؟ لا ینفع مال ولا بنون، نہ دِیَس مال مدد، نہ دِنس اولاد مدد۔ کیٛازِ؟ أمِس چھُ شیطان مسلط گوٚمُت دِلس پٮ۪ٹھ۔ یہِ مال دِیَس نہٕ فٲیدٕ کِہیٖنۍ، سۄمبراوان مال، یہِ مال دِیہِ أمِس فٲیدٕ کِہیٖنۍ۔ الا من اتی اللہ بقلب سلیم، ییٚمِس زن خداوند کریم قلب سلیم آسہِ عطا کوٚرمُت۔ یہِ قلب سلیم، یہِ قلب سلیم آسہِ عطا کوٚرمُت۔ ییٚلہِ قلب سلیم آسہِ عطا کوٚرمُت، یِہوٚے چھےٚ بنان یہِ قلب سلیم ملٲیکن ہٕنٛز جاے، خداوند کریم سٕنٛز جاے۔ یتھ بارس منٛز حدیث قدسی چھُ خداوند کریم پانہٕ بذات خود فرماوان، بہٕ نہ چھُس نہٕ یپان کُنہِ چیٖزس، کُنہِ جایہِ، نہ چھُس یپان زٔمیٖنس اندر، نہ چھُس یپان آسمانس اندر، کُنہِ تہِ جایہِ چھُس نہٕ یپان، بلکہِ بہٕ چھُس یپان تتھ دِلس منٛز یُس مومن سُنٛد دِل آسہِ تہٕ سُہ مومن سُنٛد دِل آسہِ ذِکر و اذکار کران۔ امام حسین عزادارو، امام حسین محبو، قرآن فرماوان، والبلدۃ الطیبۃ یخرج نباتہ باذن ربہ۔ یۄس زن زرخیز زٔمیٖن چھِ آسان، تمہِ منٛز چھِ خداوند کریم لۄکٕٹۍ لۄکٕٹۍ کُلۍ پننہِ حُکمہٕ پٲدٕ کران۔ یتھ جایہِ أسۍ کُل وۄپداوان چھِ، سۄ جاے چھِ أسۍ گۄڈٕ مُنتخب کران۔ آیا اتھ جایہِ یِیا کُل کِنہٕ کِہیٖنۍ؟ ییٚلہِ ژٕ وٕچھکھ، ژٕ وٕچھان گۄڈٕ، آیا برروٗنہ یہِ کَنٮ۪ن منٛز یہِ کُل کِنہٕ برروٗنہ یہِ تَتھ جایہِ کُل، یَتھ جایہِ تھزر لَبہِ، یَتھ جایہِ بہار؟ اگر کَنٮ۪ن منٛز ووٚنمُت، یی سا بیول ترٛاوو کَنٮ۪ن منٛز، یہِ کیٛازِ یی نہٕ؟ دَپ، اَمہِ باپتھ چھَنہٕ اَمہِ بیٛالہِ باپتھ یہِ زٔمیٖن ہموار۔ تیٚلہِ کیٛاہ چھُکھ ژھانڈان؟ تیٚلہِ چھُکھ ژھانڈان ژٕ سۄ زٔمیٖن، یۄس اَتھ بیٛٲلۍ پھٔلِس پننِس شِکمَس منٛز جاے دِیہِ، پتہٕ اَمہِ شِکمہٕ منٛز چھُس کھسُن وۄنۍ۔ موزوٗن زٔمیٖن ژھانٛڈُکھ۔ ییٚلہِ موزوٗن زٔمیٖن ژھانٛڈُکھ، پتہٕ چھَس آب دِوان۔ آب کیٛاہ چھَس دِوان؟ تاکہِ بیٛٲلۍ پھوٚل گوٚژھ پھٹُن، یہِ گژھِ تر۔ بٲرِش چھےٚ پٮ۪وان، بٲرِش چھےٚ پٮ۪وان، یہِ چھےٚ پٮ۪وان آبادس منٛز تہِ، یہِ چھےٚ پٮ۪وان وٲرانس منٛز تہِ، یہِ چھےٚ پٮ۪وان پہاڑن پٮ۪ٹھ تہِ۔ ییٚلہِ مٲدان چھُ آسان، یہِ زٔمیٖن ہُنٛد آب چھُ، آسمانُک آب چھُ اَتھ زٔمیٖن منٛز جذب۔ ووٚومُت، بیول تہِ چھُ۔ اگر ژٕ یِہوٚے بیٲلۍ کُل وۄنۍ بجرس منٛز ووٚوُکھ، اتھ پیوٚو روٗد تہِ، یہِ زیٚیہِ، یہِ زیٚیہِ مگر طاقت لبہِ نہٕ، باغ لبہِ نہٕ۔ گوٚو، عٲلمہٕ سٕنٛز عمل، عٲلمہٕ سٕنٛز عمل ییٚلہِ کرو، سُہ گژھِ، یُس تتھ رٹن وول آسہِ، تٔمِس منٛز گژھِ تیوٗت طاقت، تیوٗت طاقت گژھِ تتھ منٛز آسُن، قٲبلیت گژھٮ۪س آسٕنۍ۔ یِتھ پٲٹھۍ مےٚ بیان کوٚر، روٗدس چھُ پنٕنۍ طاقت، پنٕنۍ عمل زِ یتھ چیٖزس پٮ۪ٹھ پٮ۪وان چھُ زرخیز زٔمیٖن پٮ۪ٹھ، تتھ چھُ زرخیز بناوان۔ اگر وۄنۍ یِہوٚے روٗد پہاڑس پٮ۪ٹھ پیٚیہِ، یہِ چھُنہٕ تتھ منٛز جذب گژھان، بلکہِ یہِ چھُ وسان واپس۔ یہِ چھُ وسان واپس۔ ییٚلہِ یہِ واپس ووٚتھ، ہُتھ منٛز چھَنہٕ رٹنٕچ قٲبلیت آسان کِہیٖنۍ، یَتھ منٛز چھےٚ رٹنٕچ قٲبلیت آسان۔ یِہوٚے چھےٚ چون تہٕ میٲنۍ اکھ، یَتھ وَنو أسۍ نِشٲنی، مثال، یَتھ دِلس منٛز خداے تعالیٰ سُنٛد ذِکر اذکار آسہِ، یَتھ دِلس منٛز کلمہ لا الہ الا اللہ سوٚرمُت آسہِ، یَتھ دِلس منٛز علی ولی اللہ سوٚرمُت آسہِ، یَتھ دِلس منٛز خدا تہٕ کریٖمس پتہٕ سیرت اہل بیت سٔرمٕژ آسہِ، سُہ لبہِ بہار۔ اتھ کرِ یہِ سیرت اثر، اتھ دِلس کرِ یہِ سیرت اثر، یہِ لبہِ بہار۔ ییٚلہِ بہار لبہِ، یہِ کیٛاہ کرِ؟ یہِ کرِ ترقی۔ یہِ لبہِ بہار، یہِ کرِ ترقی۔ یہِ واتہِ تتھ عروجس پٮ۪ٹھ، تتھ مرتبس پٮ۪ٹھ، ییٚمہِ مرتبہ باپتھ یہِ روح أمِس انسان سُنٛد بنوومُت تہٕ اتھ زندگی، اتھ بدنس منٛز چھُنس تھوومُت، سُہ آسہِ ٲخری پرواز آسہِ أمِس، یہِ آسہِ آلِ علیَن سۭتۍ شُمار کرنہٕ یِوان روزِ محشرس منٛز۔ قابلیت، عٲلمہٕ سٕنٛز عمل۔ عٲلمہٕ سٕنٛز عمل ییٚلہِ اثر کرِ، قٲبلیت گژھِ رٹنٕچ آسٕنۍ۔ یِتھے پٲٹھۍ امام جعفر صادق علیہ السلامس کوٚر سوال أکۍ صحابی۔ یا ابن رسول اللہ صلی اللہ علیہ وسلم، اسہِ فرمٲیِو حض، أسۍ کِتھ پٲٹھۍ ہٮ۪کو مصداق بٔنِتھ زِ شیطان گژھن نہٕ اَسہِ پٮ۪ٹھ نٲزِل گژھٕنۍ کینٛہہ، بلکہِ اَسہِ پٮ۪ٹھ گژھن ملٲیِک نٲزِل؟ کانٛہہ یژھِ ہا میٲنِس دِلس پٮ۪ٹھ گوٚژھ راج پاتھ کرُن شیطان؟ ییٖتیٛاہ چھِ أسۍ یَتھ پیٖرٕ مرد، تۄہہِ منٛز یژھِ ہا کانٛہہ زِ میٲنِس دِلس پٮ۪ٹھ گوٚژھ کرُن راج پاتھ شیطان؟ کٕہٕنۍ چھُنہٕ یژھان۔ گوٚو سٲری چھِ یژھان زِ سانٮ۪ن دِلن پٮ۪ٹھ گوٚژھ راج پاتھ کرُن اکھ خدا تہٕ کریم، بیٚیہِ ملک، بیٚیہِ اہلِ بیتِ طاہرین صلوات، صلوات۔ أمِس صحابیَس فرمٲیش کران، تُہُنٛد تہٕ میون امام، امام جعفر صادق علیہ السلام۔ قال ابلیس، ابلیسن ووٚن، پانٛژھ جمٲژ چھِ تِمہٕ، یِمن پٮ۪ٹھ شیطان مسلط گژھان چھُنہٕ کِہیٖنۍ۔ پانٛژھ گروپ، پانٛژھ جمٲژ چھِ تِمہٕ، یِمن پٮ۪ٹھ شیطان مسلط گژھان چھُنہٕ کِہیٖنۍ۔ أسۍ پرزناوو ییٚمہِ عزادٲری ذٔریعہٕ، آیا یِمو پانٛژو چیٖزو منٛز چھا اَسہِ منٛز کانٛہہ صفت زِ تاکہِ أسۍ بچو شیطانس نِش تہٕ ملٲیِک آسن اَسہِ پٮ۪ٹھ نٲزِل؟ گۄڈٕنیُکُے چیٖز، نیت صادق و توکل بالخدا۔ نیت صادق گژھِ آسُن، نیت خلوص گژھِ آسُن۔ یۄس تہِ کانٛہہ أسۍ عمل کرو، عمل صالح کرو، تتھ منٛز گژھِ آسُن نیت خلوص۔ اگر نیت خلوص اوس نہٕ، سُہ عمل لگہِ کُنہِ؟ نہ۔ اگر عمل کٔرِتھ ریاکٲری ہاونہٕ باپتھ، ریاکٲری کرنہٕ باپتھ، یہِ عمل ییٚتھی ضایع۔ گوٚو، یۄس تہِ کانٛہہ عمل صالح ژٕ بجا انکھ، سۄ گژھِ نیت خلوصس پٮ۪ٹھ۔ ییٚلہِ وۄنۍ ژےٚ نیتِ خلوص پان عمل کٔرٕتھ، تیٚلہِ کر توکل خداوندِ کریٖمس سۭتۍ۔ وَمَن يَتَوَكَّلْ عَلَى اللَّهِ فَهُوَ حَسْبُهُ۔ ییٚتہِ اِنسانن توکل کوٚر خداوندِ کریٖمس سۭتۍ، بس خداوندِ کریم چھُ تس باپتھ کٲفی۔ گوٚو نیتِ خلوصس سۭتۍ سۭتۍ گژھِ آسُن توکل خداوندِ کریٖمس سۭتۍ۔ یۄس تہِ بہٕ نیک کٲم کرٕ، نیتِ خالص گژھِ آسُن، بیٚیہِ گژھِ آسُن اتھ منٛز یہِ کٲم چھُس بہٕ دِوان خدا تعالیٰ سٕنٛزِ رضا باپتھ انجام۔ اکھ چیٖز۔ دوٚیِم چیٖز، ذِکرِ زیاد، زیادٕ زیادٕ ذِکِر پرٕنۍ۔ یُس زیادٕ زیادٕ ذِکِر پرِ، خداوندِ کریٖمس یاد کرِ، وَلہٕ چھِ أسۍ باب چھِ گژھان جماعتس منٛز آسو، گۄڈٕنیتھ شیطان کِتھ پٲٹھۍ چھُ وسوسہٕ کران؟ جمعس منٛز آسو، وۄنۍ چھُ آسان امامِ جمعہ، جمعہ یوتام مۄکلومُت پٔرِتھ، فُرادہ پوٚرُکھ، دِگر تہٕ وۄتھان تہٕ تِمن کیٛاہ وسوسہٕ، ہو، پھلٲنۍ درٛاو، بہٕ تہِ نیرٕ، پھلٲنۍ درٛاو، پھلٲنۍ درٛاو۔ آسہِ أکِس کٲم، آسہِ دۄن کٲم، مجبوٗری آسہِ، مجبوٗری آسہِ۔ بعض اوقات چھِ گژھان، بعض جایَن امام جمعہ چھُ آسان وُنہِ تسبیح زہرا پرنَس سۭتۍ، أڑۍ لُکھ چھِ وۄتھان تہٕ نیران ژَلان، فُرادہ پران، وۄنۍ دِگرُے یوتان تہٕ وۄتھان تہٕ تِمن کیٛاہ آسان؟ یہِ وسوسہٕ فی صدور شیطان سٕنٛز کٲم۔ وۄنۍ تِمن لوٗکن پٮ۪ٹھ چھُ شیطان مسلط آسان گوٚمُت۔ تِم چھِ مسجد دروازٕ نِش آسان، ہا، بہٕ پرٕ پیش جمعہ یوتان امامس پتہٕ وقتہٕ۔ یہِ چھُ آسان گژھان۔ گۄڈٕ نیتِ خلوص سان آو یہِ خدا حضوٗرس منٛز۔ أمِس ٲسۍ ذِکِر کرٕنۍ زیادٕ زیادٕ۔ یہِ چھُ اَتہِ 5 مِنٹن پرٛاران، امام جمعہ کر مۄکلایہِ خطبہٕ، بہٕ آسہٕ دروازٕ کِنۍ اندر۔ امام جمعہ لاگہِ اللہ اکبر، بہٕ پکہٕ پٔتۍ کِنۍ، بہٕ تہِ کرٕ اللہ اکبر، نٮ۪مازِ زٕ رکعت پرٕ امام جمعس پتہٕ پتہٕ وقتہٕ۔ یہِ کٔمِس ڈوٚل؟ أمِس اوس پرٛارُن، أمِس اوس تاکہِ یہِ کرے زیادٕ زیادٕ ذِکرِ خۄداے، زیادٕ زیادٕ کرے ذِکرِ خۄداے اَتہِ۔ ییٚلہِ یہِ زیادٕ زیادٕ ذِکرِ خۄداے کرے، تتنزل علیہم الملائکہ، یِم زیادٕ زیادٕ ذِکر چھِ کران، تِمن پٮ۪ٹھ کٕم چھِ گژھان نٲزِل؟ خداوندِ کریم سٕنٛدۍ ملائکہ، شیطان چھُ دوٗر گژھان۔ صلوات۔ اللهم صل على محمد وآل محمد۔ گوٚو أکِس بنان اِنسانس چھُ ضروٗری نیتِ خلوص، ذِکرِ یادِ خدا، خداے تعالیٰ ہٕنٛز ذِکر کرٕنۍ۔ ترٛیٚیِم چیٖز، یہِ پننہِ باپتھ پسند کرِ، تہِ کرِ بیٚیہِ سٕنٛدِ باپتھ تہِ پسند۔ یہِ پننہِ باپتھ یژھان آسہِ، تہِ آسہِ یژھان ہمسایہِ سٕنٛدِ باپتھ۔ یہِ پننٮ۪ن اولادن ہٕنٛدِ باپتھ یژھان آسہِ، تہِ آسہِ باقین اولادن ہٕنٛدِ باپتھ تہِ یژھان۔ شیطان گژھِ تیٚلہِ مسلط۔ ژوٗرِم چیٖز، پوٗنٛژِم چیٖز، راضی بہ رضائے خدا، خداوندِ کریم سٕنٛدِس رضاہس پٮ۪ٹھ گژھِ آسُن۔ ییٚلہِ یِم پانٛژھ چیٖز أکِس اِنسانس منٛز آسن، پانٛژھ صفت أکِس اِنسانس منٛز آسن، أمِس پٮ۪ٹھ چھُ شیطان گژھان مسلط کینٛہہ، بلکہِ أمِس پٮ۪ٹھ چھُ خداوندِ کریم پنٕنۍ ملائک نٲزِل کران، تِہنٛدے ذٔریعہٕ چھِ أمِس درود و صلوات سوزان۔ اللهم صل على محمد وآل محمد۔ آز چھُ دوٚیِم محرم۔ یِم صفت یِم مےٚ بیان کٔرۍ، ترٛاوان نظرہ امام حسینن باوفا شجاعت کارن، تِمن یِمو زن پنُن پان امام حسینن قدمن تل ترٛوو تہٕ خداوندِ کریم سٕنٛدِس رضا باپتھ کٔرٕکھ شہادت حٲصِل در سرائے۔ پانٛژوٕنی صفت، پانٛژوٕنی مصداق چھِ، یِم چھِ یِمنٕے شہدا یِوان لبنہٕ۔ یِم پانٛژوٕنی شہدا، یِم زن صفت چھِ، وفادار اصحاب، یِتھۍ اصحاب ٲسۍ نہٕ کٲنٛسہِ۔ وٕچھو رسول خدایس، حسن مجتبیٰ علیہ السلامس، یِتھۍ اصحاب ٲسۍ نہٕ۔ ییٚلہِ تُہۍ بوزان چھِو، ییٚلہِ امام حسین منظوٗرِ کربلا، کربلاہس منٛز پننٮ۪ن اصحابن وۄنۍ ییٚمہِ ساتہٕ دوٚپُس، تَتھ شہیٖد ٲسۍ، 71 شہیٖد ٲسۍ۔ ییٚلہِ تِمن روزِ شبِ عاشوراہس منٛز ووٚن امام حسینن میدانِ کربلا، یِمن چھےٚ مےٚ سۭتۍ کٲم، یِمن چھُس بہٕ شہیٖد کرُن، تُہۍ ؤتھِو تہٕ۔ تُہۍ چھِو بوزان علماء نِشٲنی، پتہٕ آو ژونٛگ تہِ شمع تہِ ژٮ۪تہٕ کرنہٕ۔ مگر کانٛہہ اصحاب اوس نہٕ تھوٚد ووٚتھمُت۔ حسینن کیٛاہ دوٚپ پننِس بٔڈِ بابس عالم؟ بٔڈِ بابا، مےٚ یہِ وفادار سپاہ، یِتھ ٲسۍ نہٕ کٲنٛسہِ دُنیاہَس منٛز۔ نہ ٲسۍ ژےٚ جان نثار یِتھ۔ یِتھَے پٲٹھۍ یِم زَن زیادٕ زیادٕ تسبیح ٲسۍ کران، یِم ٲسۍ شہدائے کربلا، یِم رضا بہ قضا ٲسۍ، یِمو زَن پَنُن پان خداوندِ کریم سٕنٛدِس رضاہَس منٛز چھٔپِتھ دیُت دیٖن اسلامَس۔ یہِ صفت ٲس یِمن منٛز یِوان لبنہٕ۔ گوٚو، اَمیُک مصداق چھِ بنان سٲری شہدائے کربلا صلوات اللہ صلوات۔ خداوندِ کریم ییٚمہِ ساتہٕ کائنات پٲدٕ کٔر، یتھ کائناتس منٛز گٔے ہمیشہِ خداوندِ کریمن ییٚمہِ ساتہٕ آدم پٲدٕ کوٚر زٕ جمٲژ کھڑا۔ اکھ بنے شیطانی جماعت، بیاکھ بنے رحمانی جماعت۔ آدم اوس خداوندِ کریم سٕنٛدِ طرفہٕ سوٗزمُت ہدایت کرنہٕ باپتھ لوٗکن، مگر یورٕ گوٚو کھڑا شیطان۔ آدمس خلاف شیطان۔ موسیٰ اوس خداوندِ کریمن سوٗز موسیٰ پننہِ طرفہٕ، ییٚمہِ طرفہٕ گوٚو کھڑا بیاکھ، سُہ گوٚو فرعون۔ ہورٕ اوس تتنزل الملائکہ، ملائکن آدمس پٮ۪ٹھ گژھان کۄم نٲزِل؟ ملائک۔ موسیٰ ہس پٮ۪ٹھ، اَکہِ اَندٕ اوس ابراہیم، بیٚیہِ اَندٕ اوس نمروٗد۔ ابراہیمس پٮ۪ٹھ تتنزل الملائکہ، نمروٗدس پٮ۪ٹھ تتنزل علیہ الشیطان۔ یِتھَے پٲٹھۍ رسول خدا صلی اللہ علیہ وسلم، تتنزل علیہ الملائکہ، تتنزل ابو جہلس پٮ۪ٹھ، تتنزل علیہ الشیطان۔ یِتھَے پٲٹھۍ أسۍ وٕچھو امام حسین علیہ السلام، یزید بن معاویہ۔ امام حسین علیہ السلام قلب سلیم، امام حسین علیہ السلام زیادٕ زیادٕ ذکر خداے کران، امام حسین توکل خداے کریمس سۭتۍ کران۔ کُس امام حسین؟ سُہ حسین یُس زن رسول خدا صلی اللہ علیہ وسلمن دوشے مبارکن پٮ۪ٹھ وُچھ۔ سُہ حسین ییٚمہِ سٕنٛدِس بارس منٛز رسول خدا صلی اللہ علیہ وسلم حدیث بیان کوٚر، حسین منی وانا منہ۔ کُس حسین؟ سُہ حسین یُس زن آدم سُنٛد وٲرِث چھُ۔ سُہ حسین یُس زن موسیٰ سُنٛد وٲرِث چھُ۔ سُہ حسین یُس زن عیسیٰ سُنٛد وٲرِث چھُ۔ مۄختصر، سُہ حسین یُس زن 1,24,000 پیغمبرن ہُنٛد وٲرِث چھُ۔ اگر حسین علیہ السلام بیعت کرِ یزیدس، گوٚو آدمن کٔر بیعت۔ اگر حسین علیہ السلام یزیدس بیعت کرِ، گوٚو محمد رسول اللہ صلی اللہ علیہ وآلہ وسلمن کٔر بیعت۔ رسول اکرم صلی اللہ علیہ وسلم یہِ جانِ جگر بیعت کراوان، ییٚمہِ ساتہٕ 27 رجب امیر معاویس پتہٕ یزید برکر پیسر آو، أمِس امیر معاویہ خط لیوٚکھمُت، وصیت نامہٕ لیوٚکھمُت، دوٚپُس، مےٚ تھوٚو چانہِ باپتھ وَتھ ہموار کٔرِتھ، مگر ژور نفر چھِ تِم، یِم زن چٲنِس اَتھ تختس پلٹاوَن، مگر ژےٚ کرن تیوٗتاہ جُرأت کِہیٖنۍ، مگر تِمو ترٛےٚ ژورو منٛز چھِ اکھ امام حسین، یُس زن نواسہٕ رسول اکرم صلی اللہ علیہ وآلہ وسلم چھُ۔ اگر نہٕ سُہ بیعت کری، سُہ کٔرۍزن قتل، تٔمِس کٔرِو سر جُدا۔ یزیدن تُل خط، یہِ لیوٗکھُن مدینہ کِس وٲلِیس مروانس، ولید بن ولیدس۔ ولیدن ییٚلہِ خط روٚٹ، شام کیُتھ گوٚو ملاقات امام حسین علیہ السلامس مروانس سۭتۍ۔ مروان چھُ ونان امام حسین صٲب مدینس منٛز، یا حسین، اَسہِ چھُ ووتمُت شامہٕ پٮ۪ٹھٕ یزید علیہ اللعنہ والعذاب سُنٛد خط، تتھ منٛز چھِ ژےٚ بیعت کرٕنۍ۔ ژٕ کیٛاہ چھُکھ اتھ بارس منٛز ونان؟ تہٕ صُبحس وٕچھو کیٛاہ کرو۔ دوٚپُس، مےٚ وَن ییٚتی۔ دوٚپنَس، مےٚ ہیوٗ اِنسان کَریا بیعت تَس اِنسانَس، یُس زَن شراب خوار آسہِ، یُس زَن بدکار آسہِ، اس لیے بہٕ ہٮ۪کہٕ نہٕ یہِ بیعت کٔرِتھ۔ بہٕ چھُس بیعت ٹھُکراوان۔ مۄختصر تیوٗتاہ ییٚمہِ ساتہٕ وۄنۍ ولیدن امام حسین علیہ السلام بُلاونو شام کیُتھ امام حسین علیہ السلام اَمہِ دۄہ بٔڑِ باب سٕنٛزِ قبرِ پٮ۪ٹھ گژھان، بٔڑِ بابس وِدا دِوان، بٔڑِ بابا، شاید ووت سُہ وقت، ییٚمِچ وقتٕچ ژےٚ مےٚ پیشن گویی کٔرمٕژ چھے۔ شاید ووت سُہ وقت، ییٚمہِ وقتٕچ ژےٚ پیشن گویی کٔرمٕژ چھے۔ بٔڑِ بابا، وۄنۍ چھِ مےٚ مدیٖنہٕ ترٛاوُن، مےٚ چھِ وۄنۍ کربلا نیرُن۔ امام حسین علیہ السلام پننِس بٔڑِ بابس قبرِ پٮ۪ٹھ زار زار ودان۔ ییٚلہِ زار زار ودان چھُ، امام حسین علیہ السلامس گٔے زۄلہٕ، خوابس منٛز آس بٔڑِ باب رسول اکرم صلی اللہ علیہ وسلم۔ حسینس ونان، حسین، بہٕ آسے پراران، ترٛاو مدیٖنہٕ، نیر۔ ییٚلہِ اورٕ امام حسین علیہ السلام واپس چھُ یِوان، جناب زینب کبریٰ چھےٚ دروازس پٮ۪ٹھ پراران۔ کیازِ امام حسین علیہ السلام سٕنٛز یہِ زینب کبریٰ، یہِ بیٚنہِ، أمِس اوس نہٕ بٲیِس بغٲر قرار لگان کِہیٖنۍ۔ أمِس پیٚیہِ بٲے سٕنٛدِس چہرے نازس کُن نظر۔ امام حسینُن چہرٕ وٕچھُن زرد گوٚمُت، تغیٖر گوٚمُت۔ گۄڈٕنیُک سوال، بایا ژیر کیازِ گٔے؟ بایا ژیر کیازِ گٔے؟ بیٚنہِ دوٚپ، بہٕ گٔیَس بٔڑِ باب سٕنٛزِ قبرِ پٮ۪ٹھ روضس پٮ۪ٹھ مناجات کرنہِ۔ تَتہِ گٔیَم زۄلہٕ۔ خوابس منٛز آو بٔڑِ بابن، ووٚنُن، حسین، بہٕ چھُسے پراران۔ زینبن کوٚر سوال، بایا، اَسہِ چھا مدیٖنہٕ ترٛاوُن؟ بایا، اَسہِ چھا مدیٖنہٕ ترٛاوُن؟ دوٚپُس، زینب، یزیدن چھُ خط اکھ لیوٚکھمُت مدیٖنہٕ کِس حٲکمس، اَسہِ چھُ مدیٖنہٕ ترٛاوُن۔ ییٚلہِ 28 رجب رات وٲژ، امام حسین ترٛٮ۪ن دۄہن گژھان، 28 رجب برونٛٹھ اکھ آلو دِوان پننِس بٔڑِ بابس، بٔڑِ بابا بہٕ نیرٕ۔ اکھ آلو دِوان حسن مجتبیٰ علیہ السلام قبرِ پٮ۪ٹھ، بایا مےٚ گوٚو رخصت، بہٕ یِمے نہٕ واپس وۄنۍ کِہیٖنۍ، بہٕ نیرٕ۔ مگر بیٚنہِ ہٕنٛزِ قبرِ پٮ۪ٹھ یُتھُے گژھان واپس یِوان، یُتھُے گژھان واپس یِوان، یُتھُے گژھان واپس یِوان۔ أکِس عٲلمس نِش چھُم بوٗزمُت، دَپان ترٛٮ۪ن دۄہن، دۄن دۄہن گوٚو لگاتار پننہِ بیٚنہِ ہٕنٛزِ قبرِ نزدیٖک، مگر آلو اوس نہٕ بہران کرنس کِہیٖنۍ۔ دَپان ترٛیٚیمہِ دۄہ گوٚو پننہِ بیٚنہِ نزدیٖک قبرِ پٮ۪ٹھ، چھُ زار زار ودان۔ ییٚلہِ زار زار ودان چھُ، پننہِ بیٚنہِ دیُتُن آلو، بیٚنہِ بہٕ درٛاسے، بیٚنہِ بہٕ درٛاسے۔ شاید آسہِ قبرِ منٛز آلو گوٚمُت، گوٚبرا کوٚت درٛاکھ؟ کیازِ ماجہِ چھُ امان آسان زیادٕ۔ گوٚبرا کوٚت گژھکھ؟ دید، مےٚ چھُے مدیٖنہٕ ترٛاوُن، مےٚ چھُے کربلا واتُن۔ شاید آسہِ جناب زینب، جناب فاطمہ زہرا سلام اللہ علیہا دوٚپمُت، حسین، ژٕ نیرکھ پننہِ گرٕ منٛزٕ، بہٕ نیرٕ قبرِ منٛزٕ۔ حسین، ژٕ ترٛاوکھ مدیٖنہٕ، بہٕ ترٛاوٕ قبر۔ دید، ییٚلہِ جنازس منٛز ٲسٕکھ، ییٚلہِ جنازس منٛز ٲسٕکھ، بہٕ پوٚکسَے نہٕ برونٛٹھ کِہیٖنۍ۔ بہٕ پوٚکسَے نہٕ برونٛٹھ کِہیٖنۍ۔ بابن کوٚرُم آلو۔ حسینا، وَلہٕ پننہِ دٮ۪دِ وٕچھ بُتھ۔ وَلہٕ پننہِ دٮ۪دِ وٕچھ بُتھ۔ مےٚ دوٚپُس، مےٚ چھی نہٕ عادت یِتھ پٲٹھۍ کینٛہہ، بلکہِ مےٚ چھی دٮ۪دِ تھوٚومُت عادت آلو کرنس۔ دٮ۪د، میانہِ اَمارٕ کتٮ۪تھ نَرِ زٕ؟ دٮ۪د، میانہِ اَمارٕ کتٮ۪تھ نَرِ زٕ؟ تمہِ ساتہٕ بہٕ آس نالہٕ متہِ روٚٹھس، میٖٹھۍ اوسم دِوان۔ جبرائیل آو علی مرتضیٰ یا علی حسین کرو جدا۔ تمام ملک چھِ ودان، اگر نہٕ حسین جدا کرن، زلزلہٕ گژھِ۔ دید، وۄنۍ نیرکھ نہٕ قبرِ منٛز۔ دید، وۄنۍ نیرکھ نہٕ قبرِ منٛز۔ شاید پٔتِم دۄہ عٲلمن نِش بوٗزمُت، شاید آسہِ قبر گٔمٕژ واہ۔ جناب زہرا آسہِ نہٕ برابر تھوٚد ؤژھمٕژ کینٛہہ۔ جناب زہرا آسہِ نہٕ تھوٚد برابر ؤژھمٕژ کینٛہہ، بلکہِ پہلوے مُبارکس آسن اَتھٕ دیُتمُت۔ بلکہِ پہلوے مُبارکس آسن اَتھٕ دیُتمُت۔ آلو آسہِ نہٕ، حسینا، ژےٚ چھے نا پتہ؟ حسینا، ژےٚ چھے نا خبر؟ مےٚ پھُٹرووُکھ نا پہلوے مُبارک۔ حسینا، ژےٚ چھے نا پتہ؟ مےٚ چھےٚ نا نٔر زخمی۔ بہٕ کتہِ ہٮ۪کے تھوٚد ؤتھِتھ؟ وَلہٕ بہٕ لگے بلایہِ۔ شاید اَتہِ نیرِ زہرا سلام قبر کٔڑِتھ ؤژھمٕژ تھوٚد۔ حسینا، یپٲرۍ یپٲرۍ پککھ، تِتھے پٲٹھۍ پکہٕ بہٕ ژےٚ پتہٕ پتہٕ۔ حسینا، بہٕ پکے پتہٕ پتہٕ، بہٕ ترٛاوے مزارِ بقیع، بہٕ ترٛاوٕ مدیٖنہٕ۔ ہاے بابا، ہاے سچ جوانو، بہٕ دِمو خۄدا تعالیٰ موٚزوٗرۍ، بہٕ کیٛاہ موٚزوٗرۍ دِمو؟ جناب زہرا کٔمِس موٚزوٗرۍ؟ حسینا، حسینا واپس گرٕ۔ زینب پرٛاران دروازس پٮ۪ٹھ۔ بایا، ژیر کیٛازِ گٔے؟ بہٕ گوس ییٚتہِ رۄخصتس۔ بایا، رۄخصت میوٗل یا؟ مےٚ میوٗل رۄخصت۔ صبح پوٚر، شام ووت، امام حسینن حضرت عباس ناو دِتھ۔ عباس، اکھ مےٚ نہِ کینٛہہ، بناو سا لسٹ، بناو سا فہرست۔ اکھ مےٚ نہِ کوٚت؟ اَسہِ چھُ وۄنۍ سفرس نیرُن، اَسہِ چھُ وۄنۍ کربلا نیرُن۔ اکھ مےٚ نہِ وَن کیٛاہ کیٛاہ چھُم لیکھُن۔ عباس لیکھ علی اکبر، عباس لیکھ شاہزاد قاسم۔ کیٛازِ آز چھُنہ نیرُن امام حسین اسلامس۔ اتھن درٛاے پتہٕ۔ عباس لیکھ عون محمد۔ عباس لیکھ علی اصغر۔ لیکھ علی اصغر۔ تانۍ جناب زینب سلام اللہ علیہا۔ دُکھ ترٛووُم أتھی۔ تانۍ جناب زینب سلام اللہ علیہا۔ بایا، ژٕ کیٛاہ کران؟ بایا، ژٕ کیٛاہ کران؟ بہٕ چھُس کران فہرست تیار۔ دوٚپُس، کُس فہرست بنٲوٕتھ؟ دوٚپُس، مےٚ ووٚن حضرت عباسس، جناب زینب چھُ عباس۔ عباس، بیٚیہِ کیٛاہ؟ کُس کُس لیوٚکھُتھ؟ مےٚ لیوٚکھ شاہزاد قاسم، مےٚ لیوٚکھ عون محمد، مےٚ لیوٚکھ علی اکبر۔ زینب پھیٖرِتھ بٲیِس کُن۔ بایا، ژےٚ بنووُتھ پنُن لسٹ، بہٕ بناوٕ پنُن لسٹ۔ مہ ؤنِو یوٗرۍ۔ مےٚ چھُ کرُن لِسٹ تیار، سٲری، اَسہِ کوٚت گژھِ؟ امام حسین سکھریو۔ امام حسین چھُ مدیٖنہٕ منٛز نیرُن۔ سارے آیہِ۔ اُمہِ کلثوم، زینب، میون ناو لیکھ۔ بیٚنہِ، میون ناو لیکھ۔ ربابہ، میون ناو لیکھ۔ سارے آیہِ، تانے لۄکٕٹۍ معصوم کوٗر۔ بس، 3 ؤرِش کوٗر آیہِ پننِس بابس برونٛہہ کُن۔ بابا، میون ناو گژھیا کُنہِ جایہِ درٕج؟ بابا، میون ناو گژھیا کُنہِ جایہِ درٕج؟ نہ، چون ناو تہِ گژھِ درٕج۔ نہ، سُہ کُس لیکھِ؟ نہ، سۄ لیکھِ جناب زینب کبریٰ سلام اللہ علیہا۔ جناب زینب گٔے دوران دوران پننہِ پۄپھِ جناب زینب سلام اللہ علیہا نِش۔ نہ، پۄپھٕ دٮ۪دِ، میون ناو لیکھ۔ نہ، ژےٚ کیٛاہ ووٚنُے؟ نہ، مےٚ ووٚن پنٕنۍ بابا حسینن، چون ناو تہِ، میون ناو تہِ لیکھ۔ بس، یہِ گژھِ جوانو۔ جناب زینب آیہِ وۄنۍ۔ امام حضرت عباس علیہ السلام ونان وۄنۍ، سپاہ سالار کُس بنہِ؟ سپاہ سالار گژھِ نا بنُن؟ امام حسین، حضرت عباس برونٛہہ کنہِ۔ عباس، ژٕ بنکھ ہٲشمی جوانن ہُنٛد، انصارن ہُنٛد سپاہ سالار علمدار۔ دس مستوراتن۔ دس مستوراتن۔ یِمن کُس بنہِ سپاہ سالار؟ حسینن کٔر نظر امام حضرت عباسس روے نازنس کُن۔ عباسن تھوٚو جبین مبارک بۄن کُن۔ نس لیکھ سپاہ سالار۔ نس کۄس چھِ اَسہِ سۭتۍ؟ نس لیکھ زینب۔ حضرت عباس ژَلہِ پتھ۔ حضرت عباس گٔے تھپھ۔ قلم پیوٚو پتھر۔ قلم پیوٚو پتھر۔ ییٚلہِ قلم پتھر پیوٚو، حسین ووٚن عباسس، عباس لیکھ ناو۔ دوٚپُس، مےٚ چھُنہٕ طاقتٕے۔ کیٛازِ ژٕ وَنیا بہٕ کرم؟ یۄس نہٕ مدیٖنہٕ منٛز سۄ چھےٚ درٛامٕژ، یۄس نہٕ أمِس آفتاب چھُ نامحرم اوسمُت، ییٚمِس آفتابن تہِ زانٛہہ نظر چھےٚ نہٕ کٔرمٕژ۔ عباسس پیوٚو یاد، کیٛاہ میٲنۍ بیٚنہِ دٮ۪دٕ، یہِ تہِ نیرِ ییٚمہِ مدیٖنہٕ منٛزٕ۔ دپان عباسن تُل قلم، مگر تھر تھر چھَس۔ دپان زے پیوٚو أکِس جایہِ، یے پیوٚو أکِس جایہِ، نوٗن آو بیٚیِس جایہِ لیکھنہٕ، بے پیوٚو أکِس جایہِ لیکھنہٕ۔ ییٚمہِ ساتہٕ امام حسینن ووٚن حضرت عباس، عباس لیکھ ژٕ ناو۔ نس لیکھ، نس مےٚ ہاو۔ امام حسینن کٔر نظر، زے الگ، یے الگ، نوٗن الگ، بے الگ۔ دوٚپنس، عباس، یِتھے پٲٹھۍ پھیرِ جناب زینب بیابانن۔ یِتھے پٲٹھۍ پھیرِ سپد جناب زینب سلام اللہ علیہا۔ قٲفلہٕ گوٚو تیار، قٲفلہٕ گوٚو تیار۔ بس قٲفلس سۭتۍ پٔکۍزیو۔ تُہۍ چھِو آمٕتۍ دِلال جناب زہرا سٕنٛز کورِ۔ تُہۍ چھِو دِلال جناب حضرت عباس علیہ السلام سٕنٛدِس ساتھس امام حسینس تھپھ رٹنہٕ باپتھ۔ قٲفلہٕ گوٚو تیار۔ امام حسینن دوٚپ، نیٖرِو سا۔ شامُک وقت چھُ۔ امام حسین اکہِ اکہِ آلو کران تہٕ نیران۔ وۄنۍ چھُ ٲخرس پٮ۪ٹھ نیرُن علیا مکرم جناب زینب کبریٰ سلام اللہ علیہا۔ بیٚیہِ بہٕ کرکھ سوال، ییٚمِس أسۍ آلو دیُتُکھ۔ عباس، امام حسین ووٚن حضرت عباسس، عباس، وۄنۍ کۄس چھےٚ پتھ؟ دوٚپُس، وۄنۍ روٗز اکٕے۔ نس پتھ کۄس روٗز؟ نس جناب زینب کبریٰ۔ نس آلو دِ۔ الحجاب، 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 پردٕ کٔرِو، پردٕ کٔرِو، پردٕ کٔرِو۔ وۄنۍ چھُ مدیٖنہٕ منٛزٕ نیرُن جناب زہرا سٕنٛزِ کورِ، جناب زینب کبریٰ سلام اللہ علیہا۔ دپان سٲری حضرت امام صلی اللہ علیہ وسلم، عباس، عباس نیر۔ علی اکبر نیر، کٔرِن وۄنۍ محلہٕ خانہٕ منٛز جناب زینب کبریٰ سلام اللہ علیہا۔ گرٕ منٛز کٔڑِن جناب زینب کبریٰ سلام اللہ علیہا۔ اَکہِ اَندٕ آو حضرت عباس بازے مبارکس پھکھ کرنہٕ باپتھ، بیٚیہِ اَندٕ آو علی اکبر علیہ السلام بازے مبارکس پھکھ کرنہٕ باپتھ۔ عونہٕ محمد چھُ برونٛہہ کنہِ، علی شاہزادٕ قاسم چھُ پتہٕ پتہٕ، یِم چھِ گیرس منٛز جناب زینب کبریٰ سلام اللہ علیہا۔ دپان کینٛہہ قدم کٔرۍ، بس أتی کر مجلس تمام۔ کینٛہہ قدم کٔرۍ جناب زینب کبریٰ سلام اللہ علیہا، أمۍ کوٚر بٲیِس اعلیٰ حضرت، بایا بہٕ تھٔچِس۔ عباسس کوٚرُن آلو، بایا بہٕ تھٔچِس۔ جناب زینب بیٖٹھ پتھر، بہٕ کرس عرض، یا زینب، یا زینب مدیٖنہ، یا زینب پننِس باب سُنٛد وطن، یا زینب، وُنہِ کٔرِتھ کینٛہہ قدمٕے، مگر شامس منٛز، ییٚمہِ ساتہٕ شامس منٛز وٲژٕکھ، ییٚلہِ ییٚتہِ پھیرِ کھٔژٕکھ، سرکار اوسُے سرس پٮ۪ٹھ، یزید اوس دِوان پامہٕ، یہِ ٲس جناب زینب کبریٰ۔ کم فریاد یِوان مظلوم کربلا۔ وَدان اوس پانو۔ جناب زینب سر کرناو تھانے مےٚ۔ کیٛاہ وَدان مظلوم کربلا، کیٛاہ زار زار وَدان۔ وَدان اوس پانو مےٚ آسہِ ناے زَس۔ آے امام حسین مصیبت زد پانو، وَدان مےٚ آسہِ ناے۔ مظلوم کربلا وٕنکیٚنس خاک بٔنِتھ ہر مارکس منٛز لیلہٕ کران جناب پننہِ بیٚنہِ، بیٚنہِ جناب زینب سٕنٛدِس مُصیبتس۔ کِتھ کٔنۍ آسہِ وَدان؟ دَپان، مےٚ ٲسۍ نیزس کھاران، گرٛایہِ دِوان، پتھر تہِ ٲسِم ترٛاوان، مگر تہِ گوٚو مےٚ آسان۔ اَدٕ کُس نٲلہٕ نیرِ مےٚ تا قیامت؟ مےٚ سۄے۔ کربلا گوشدارو مےٚ کیٛاہ پریشٲنی ٲسٕس، بیٚیہِ کِتھ کٔنۍ اوس آزار آسان۔ نتہٕ سُہ اَڈٕ کَجہِ ووٚتھ پشہِ، پشہِ وَسٮ۪م نہٕ زانٛہہ۔ ییٚلہِ کوٚرُکھ استاد